لہذا جہاں ذکرِ حبیب ہوتا ہے، خود خدا بھی قریب ہوتا ہے۔ ییٚتہِ ذکرِ رسول گژھِ، اَتہِ چھُ خدایی قریب آسان۔ دٔپِو مولانا کمہِ آیہِ چھُ قریب آسان؟ ؤنِو میٲنۍ نبیَس، میٲنِس نبیَس ووٚن نا خدایَن، اے نبی، یُس ژےٚ اَکہِ لٹہِ درود پری، بہٕ سوزس، بہٕ کرس 10 رحمژٕ عطا۔ یُس ژےٚ اَکہِ لٹہِ سلام کری، دُنیاہُک طریٖقہٕ چھُ یِہوٚے، ییٚلہِ کٲنٛسہِ سلام کرو، السلام علیکم، یہِ چھُ اورٕ ونان وعلیکم السلام، بس۔ مگر رب چھُ دپان، نبی، یُس ژےٚ اَکہِ لٹہِ ونی سلام، بہٕ ونس 10 لٹہِ وعلیکم السلام۔ یعنی اکھ سلام سوزی، بہٕ کٔژ سلام سوزٕ؟ 10 سلام۔ سلام معنی گٔے سلامتی۔ ییٚمِس رب دپہِ سلامت روز، تٔمِس کیٛاہ پرواے؟ اللہ اکبر۔ یہِ سلامتی چھِ میلان ببرکتِ نبیَس پٮ۪ٹھ سلام پرنہٕ سۭتۍ۔ درودن ہٕنٛز رحمت میلان ببرکتِ درودِ محمدی۔ اوے ووٚن عاشقن، دوٚپُن، جہاں ذکرِ حبیب ہوتا ہے، خود خدا بھی قریب ہوتا ہے۔ ایسی محفل میں بیٹھنے والا بندہ خوش نصیب ہوتا ہے۔ صاحب دعوتن کوٚر اہتمام۔ اندے طرفہٕ کرو دربارِ رسولس منٛز یہِ عرضی، أسۍ تہِ گژھو فیض یاب، تٔمِس تہِ کَرِ رب العالمین فیض یاب۔ یم سالس بلم از مےٚ دود سینس، یم سالس بلم از مےٚ دود۔ ربا دِژٕم دعوت لے نازنین، دِژٕم دعوت رسول نازنینس، یم سالس بلم از مےٚ دود۔ کرم از خان روشن نور پننے، کرم از مےٚ خان روشن نور۔ برم از معرفت دل با یقین، برم از معرفت دل با۔ مرحبا محبت سان۔ کرم از خان روشن نور پننے، برم از معرفت دل با یقین۔ دِژٕم دعوت رسول۔ یہِ یم سالس بلم از مےٚ دود۔ ؤری ووتُم کران مےٚ انتظاری، ؤری ووتُم کران مےٚ زٲری، یہِ دۄہ باگنہِ یم کر دل حض۔ اللہ، یہِ دۄہ باگنہِ یم کر دل حزینس، دِژٕم دعوت نینس۔ مےٚ ترٛٲے از تام دۄہ گُزرے گُزرے، مےٚ ترٛٲے از تام دۄہ گُزرے گُزرے، دِتِم وۄنۍ آسمانس بیٚیہِ زمیٖنس، دِتِم وۄنۍ آسمانس بیٚیہِ۔ دِژٕم دعوت رسولے۔ یِوان حضرت یِوان دیٖدار پننُے، یِوان حضرت یِوان دیٖدار نُے، سِر ڈیوٗٹھُم اندر عین الیقینس، سِر ڈیوٗٹھُم۔ عین الیقین دِژٕم دعوت لے نازنین یِیَم سالس بلم۔ اللہ مےٚ چھُم أزی عرفتَے أزی عیٖدِ قربان، مےٚ چھُم أزی عرفتَے أزی قربان، مےٚ نِش أزی کٕن تہِ لوٚگ عرشِ بری، دِژٕم دعوت رسول۔ دِژٕم دعوت رسول۔ گۄنہگارس مےٚ سُے چھُم دیٖن و ایمان، گۄنہگارس مےٚ سُے چھُم دیٖن و ایمان۔ مےٚ پُشیٖرو پان تس شاہ مدینہ، مےٚ پُشیٖرو پان تس شاہ مدینہ، دِژٕم دعوت رسول۔ یِیَم سالس بلم از مےٚ دود سی، دِژٕم دعوت رسول۔ دِژٕم دعوت رسول۔ سنا ہے میرے آقا، آپ ہر عاشق کے گھر تشریف لاتے ہیں، اس گھر میں بھی ہو جائے چراغاں، یا رسول اللہ۔ عبدالعزیز اکرام باسم ذات العلیہ مستجرا فیض البرکات علی ما نالہ اولاه، واثنی بحمد موارد سائغۃ ہنیہ۔ علامہ برزنجی رحمۃ اللہ علیہ، یِمو مولود شریف ترتیب دیُتمُت چھُ، آیات، روایات درج کرِمٕژ، نبی پاکن ہُنٛد میلاد، حضور ہُنٛد نوٗرُک بیان، تِہنٛدِ آمدُک بیان، تِہنٛدٮ۪ن جدن اجدادن ہُنٛد بیان، تِہنٛدِ نوٗرُک ذکر، ولادتٕچ ذکر، والدینن ہٕنٛز ذکر۔ یِہوٚے چھُ مولود رسول اکرم صلی اللہ علیہ وسلم، یُس عرب و عجم یِوان چھُ پرنہٕ۔ اللہ تعالیٰ کٔرِن اَسہِ تہِ قبولیت یتھ پرنس۔ واثنی بحمد موارد سائغۃ ہنیہ مبتدیا من الشکر الجمیل مطایا۔ واصلی واسلم علی النور الموصوف بالتقدم والاولیہ، نور پاک اولینس بول گئی، نور پاک اولین گئی، جسم پاک نازنین بول گئی، جسم بول گئی۔ والضحیٰ روئے حسینس بول گئی، والضحیٰ روئے حسینس بول گئی، حسن کِس دُرِ یتیم۔